ٹاٹا موبایل گاڑِ گوٚو ایکسیڈنٹ، خدایا رحم، اللہ تعالیٰ کٔرِن رحم۔ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ میلاد النبی صلی اللہ علیہ وسلم مناونس دوران أکِس گاڑِ منٛز یُتھُے عاشقِ رسول ٲسۍ کینٛہہ ٹاٹا موبایل گاڑِ منٛز، یُس تُہۍ سکریٖنس پٮ۪ٹھ ٲسِو وٕچھان، تہٕ یہِ ٹاٹا موبایل گٲڑۍ چھِ اچانک حظ تیز کٔرو پھِران، ییٚمہِ کہِ وجہ سۭتۍ یہِ دۄب چھِ گژھان، یہِ اُلٹہٕ چھِ گژھان۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن پننی حفاظت حظ۔ یہِ افسوسناک واقعہ آو آز پیش کالاکوٹ راجوری منٛز حظ۔ اللہ تعالیٰ کٔرِن رحم۔ تمام ڈرائیور حضراتن چھِ یِوان گُزٲرِش کرنہٕ کہِ پرٛٮ۪تھ کانٛہہ، چاہے کانٛہہ تہِ ڈرائیور آسہِ، گٲڑۍ گژھِ بالکل آہستہٕ تہٕ آرام سان پکناوٕنۍ حظ۔ اللہ تعالیٰ ہن چھِ اِنسانَس دٮ۪ماغ حظ عطا کوٚرمُت اور اَمہِ دٮ۪ماغ سۭتۍ گژھِ اِنسان کٲم ہیوٚن کہِ مےٚ کُس چیٖز کِتھ کٔنۍ چھُ چلاوُن۔ باقٕے سورُے چھُ اللہ تعالیٰ ہَس سۭتۍ تامَتھ، لیکن بہرحال چھِ اللہ تعالیٰ ہن اِنسانَس یہِ دٮ۪ماغ عطا کوٚرمُت اور اَمہِ دٮ۪ماغُک گژھِ اِنسان صحیح استعمال کَرُن۔ ویڈیو کٔرۍزیو لٲزمَن شیئر۔ اللہ تعالیٰ کٔرِن یِمَن سارنِیَن رحم، اَسہِ پٮ۪ٹھ تہِ کٔرِن، سانٮ۪ن حالَن پٮ۪ٹھ تہِ کٔرِن اللہ تعالیٰ رحم۔ باقٕے السلام علیکم۔